معرفت مس۔ مولانا رومی سٕنٛزِ مثنوی ہٕنٛدٮ۪ن کینٛژن اقتباساتن ہُنٛد کٲشُر شرح مثنوی ہٕنٛدِس صوٗرتس منٛز۔ مصنف قلندر و رومی شناس محترم فقیٖر شاہ مصطفیٰ علوی کُلگامی۔ پٔتمِس نشستس منٛز پرے اسہِ معرفت مس کتابہِ ہُنٛد 32ہِم باب، ییٚمیُک ٲخری شعر اوس یہِ: ونان چھُے سیدِ مرسل تھوُم کن، اجد ریحا من الرحمن کر ظن۔ از پرو أسۍ معرفت مس کتابہِ ہُنٛد 33ہِم باب، ییٚمیُک عنوان چھُ حدیث مبارکس پٮ۪ٹھ تھاونہٕ آمُت، اجد ریح الرحمن من قبل الیمن۔ تہٕ مثال پرو أسۍ أکِس کھُمبہٕ واتلہٕ سٕنٛز۔ دِماغس قبضہٕ چھُے کوٚرمُت زُکامن، چھِ خۄشبوٗ یارٕ سٕنٛز نتہٕ شہرٕ گامن۔ معطر شےٚ جہت از بویہِ دِلدار، وُچھان کینٛہہ سوٗ بسوٗ چھی رویہِ دِلدار۔ سیاہ چھِ زُلُف شب زن موے یارس، صبح شمس الضحیٰ ہیوٗ روے یارس۔ تٔمِس قد عرشہِ تھوٚد تحت الثریٰ پاے، تسٕنٛدے جلوٕ روٚس لبہٕ ہن نہٕ کانٛہہ جاے۔ سُہ لا موجود لہ چھُنہٕ زانٛہہ تہِ پیومُت، سُہ لا مقصود لہ چھُنہٕ کٲنٛسہِ زامُت۔ ژٕ لا موجود الا اللہ سران گژھ، بصیرت سُے دِیی، بے شک یِیی پژھ۔ بہٕ تھووُس نفسہٕ ژمرن رانہِ تل بنٛد، مےٚ پھِروان یچھ وتن مٔکرِس دِوان دنٛد۔ یہِ واتُل مٔکرِ روٚس روٗدُم نہٕ ساتس، کھُمبے واتُل پتے چھُم دۄہ تہٕ راتس۔ رگن رگنٕے أمِس بدبوٗ چھُ ژامُت، أمِس رُم رُم زِ بدبوٗ برنہٕ آمُت۔ مٔکٕرۍ جرثوٗمہٕ أمۍ بٔرنم مےٚ رُم رُم، الستُک وعدٕ مٔشرُن وتھ گٔیم گُم۔ مےٚ کوٚرنم تی یہِ أمۍ کوٚر تس دباغس، منڈان یُس دالہٕ اوس ہارس تہٕ ماگس۔ ہتو پیٖرو پٮ۪ٹھٕے دالے منڈان اوس، کھُمبہ شیرُن منڈُن یی کار تس اوس۔ جراثیمِ بدو تِہنٛدِس دِماغس، بہر جا ٲلۍ شیرِتھ تھٲومٕتۍ بس۔ دۄہ اکہِ درٛاو سُے سٲلس ببازار، انُن سودا تٔمِس کینٛہہ اوس درکار۔ چھُ پھیران وانہٕ پتہٕ وانے دِوان ووٚن، ژھانڈان تی اوس یی کینژھا تٔمِس ہیوٚن۔ کھسان گاہ ہیوٚر تہٕ گاہ بۄن اوس دوران، أتھۍ اندر آیہِ عطارن ہٕنٛدی وان۔ بناگاہ ووت در بازارِ عطار، یِوان اتہِ ہر طرف ٲسۍ مُشکِنی دار۔ نسیمس پٮ۪ٹھ نکھس مُشکے تتٲری، زِ ادفر مُشکہٕ پوٗر کوچہِ ژۄپٲری۔ نژان مُشکے ختن بر دوش واوس، کلہ پکھِ تل مۄغُل ہاوان کاوس۔ وُچھان اوس کاو سٲرٕے نقل و حرکات، گٔژھِتھ باوتھ کران پٲزس سُہ دۄہ رات۔ ژمُر أتھۍ بازرس ووتُے ژھوٚٹُے بوز، کٔڑِن 10-12 قدم بُتھۍ کِنۍ پیوٚوُے بوز۔ پتھر ییٚلہِ پیوٚو، ؤسِتھ گوٚو، ہوش رووُس، دپان زن موٚت ملکن پان ہووُس۔ لُکو وُچھ واریاہ أنٛدۍ أنٛدۍ سمییس، کران چھِس ہوشہِ اننٕکۍ چارہا بس۔ دِوان أڑۍ مۄٹھ، کلس ساران دِوان پھش، وُچھان أڑۍ نبض، یا رب آس کیاہ غش۔ چھکان کانٛہہ آب، تٕژھ تراوان دہانس، مگر ہوش آو نہٕ تس خستہ جانس۔ عطارو عطرِ ہٕنٛدۍ آلات زِ اقسام، زِ سرتا پاے چھیٚکہِ ہا صبح تا شام۔ بڑے یس بے ہوشی تس ہوش ما آو، گٔژھِتھ نا وُمید اکھ أکسٕے پرٛژھان ناو۔ اما کتھ جایہِ آسان، ناو کیاہ چھُس؟ پِسر کٔمۍ سُنٛد، برادر مول ما چھُس؟ یِوان سٲری وُچھان چھِس ہُلہِ تَے کھال۔ وُچھان اکھ اکھ أمِس گوٚو واریاہ کال۔ دوٚپُکھ أکۍ پرزٕنووُم ترٛٲوۍتو کتھ، یِہوٚے ما بلکہِ زانن خانہٕ مان ہٮ۪تھ۔ عطارو ووٚن تٔمِس کر مہربٲنی، اسٕنٛدِس خاندانس ون ٹِکٲنی۔ سُہ گوٚو دوران ووٚننس اہلِ خانن، برادر ووٚتھ تسُنٛد آنن تہٕ فانن۔ یہِ واقعہ گوٚو مےٚ ون کتھ جایہِ اے یار۔ دوٚپُس تٔمۍ درمیانے عطرِ بازار۔ یُتُے بوزُن تہٕ تٔمۍ ووٚن کانٛہہ چھُنہٕ غم، پکان پننیو کۄٹھیو یی میون ہمدم۔ ووٚنُن یامت کھُمبس کُن تٔمۍ تُجی دور، سِرے پٲٹھی تُلُن کیٛاہ تام فی الفور۔ بہ جلدی قٲصدس سۭتی پکان گوٚو، سُہ مۄردٕ بٲے سٕے نِش وٲتِتھٕے پیوٚو۔ لُکن ہٕنٛز بھیٖڑ تٔمۍ ڈیٹھن ژۄپٲری، کٔڑِن کھووُر دٔچھُن تِم لوٗکھ سٲری۔ حکیٖمانہ وُچھُن بٲیِس ہیوٚتُن حال، أچھن گاہے بُتھِس تلہٕ پٔتھۍ تہٕ گاہ تال۔ روٚٹُن چاواہ لُکن دوٚپنَے تھٔوِو گوش، انس وۄمید چھم از دس گٔمٕتۍ ہوش۔ یہِ یوٚدوَے چھُم گوٚمُت بے ہوش بدحال، مےٚ نِش لُقمان تہٕ افلاطوٗن پامال۔ أکِس اکھ لُکھ ونان پھِسراے کیٛاہ تام، مسیحا بیٚیہِ تہِ ہٮ۪تھ ما آو پٲغام۔ نتے کٔمۍ مۄردٕ کوٚر زِندہ دُبارہ۔ چھُ موٚرمُت بوے أمۍ سُنٛد وارٕ کارہ۔ مُلاحظہٕ کوٚر حکیٖمن مُشفِقانے، اتھے پھِروان بٲیِس تانہٕ تانے۔ کھۄرن ساران، زنگن، رانن تہٕ سیٖنس، ہٮ۪وان اوس سام بٲیِس بیٖنہٕ بیٖنس۔ کران پھِس پھِس وُٹھن اوسُس کران دم، کرتھ وُنۍ زِندٕ بایو کینٛہہ مہٕ بر غم۔ کھووُر اتھٕ نستہِ تل تٔمۍ واتنووُس، دٔچھُن اتھٕ زیرِ سر تٔمۍ پانہٕ تھووُس۔ کھووُر ہوٚژ تس حکیٖمس پردٕ ترٲوِتھ، تھووُن تٔمۍ نستہِ سۭتۍ تٔمۍ سٕے رلٲوِتھ۔ پھۄکس پٮ۪ٹھ پھۄکھ دِوان اوسُس جبیٖنس، اتھے پھِروان گاہ پُشتس تہٕ سیٖنس۔ اچانک چشمہٕ مٕژراوے جوانن، دپان گوٚو تھوٚد ؤتھِتھ آنن تہٕ فانن۔ دپان لُکھ ٲسۍ کیٛاہ افسوٗن پوٚرنس، کوٚرُن کیٛاہ مۄردٕ جسمس جان بوٚرنس۔ طبیبس مرحبا سٲری کران ٲسۍ، چھکان أڑۍ پوش أڑۍ شربت بران ٲسۍ۔ کۄٹھیو پننیو سپٕدۍ دۄنوَے روانہ، پکان تِم وٲتۍ پننُے محل خانہ۔ لُکو اتھ کرتبس دیُت معجزہ ناو، کرامت أڑۍ ونان ٲسی بران چاو۔ عطارٕے زانہِ امہِ رازٕچ حقیٖقت، پسند ییٚمۍ کٔرۍ خوارق رٲو تس وتھ۔ ابو جہلن أچھو شق القمر ڈیوٗنٛٹھ، وتھٕے رٲوٕس تہٕ منزل گوٚو تٔمِس کرٛیوٗٹھ۔ اگر بوزکھ ونے امہِ کرتبُک راز، مےٚ کُن تھاو گوش دِلکُے سوز باساز۔ سُہ واتُل اوس بد جرثوٗموٕے پُر، بمُشکے عطر یامت بُتھ تٔمی پھیُر۔ جراثیم عطرِ ہٕنٛدۍ ژایس دِماغس، تلاطم ووٚتھ بِچٲرِس تس دباغس۔ لڑان بدبو تہٕ خوشبو پانہٕ وٲنی، لٔجی دباغسٕے داوس جوٲنی۔ زِ خوشبو ہوش بد جرثوٗمنٕے ڈوٚل، زِ بے ہوشی پیوٚوُے بُتھۍ کِنی سُہ واتُل۔ عطارو مُشک چھوٚکہس تیوٗت زن آب، تٔمِس کھوٚت بے ہوشی ہُنٛد وہرٕ سٔہلاب۔ گٔیس بے ہوش بد جرثوٗمہٕ بے سوٗد، ژمُر بُتھۍ کِنۍ پیوٚوُے گویا تہِ زن موٗد۔ زِ خوشبو بدی ہٕنٛدۍ جرثوٗمہٕ گٔے مات، سپُن زن مندِنٮ۪ن چہرِس نٮ۪صٕف راتھ۔ اوٚنُس ییٚلہِ بٲے پوشیٖدٕ کھُمبُک مل، بٔرِتھ اوس بد جراثیٖمو سُہ مُکمل۔ حکیٖمانہٕ تھووُن تس تل دِماغس، دِماغس منٛز تِمے وٲتی دباغس۔ تِہنٛدے ہوشہِ آوٕے ہوشہِ واتُل، نصیحت چھے تری یُد فِکری چھے سُل۔ نہ اوسُے معجزہ نَے چھے کرامت، بدس بدبویہِ سۭتۍ پھیران تراوت۔ جراثیمِ بدو دیُتہس أنٛدٕرۍ زور، لوٚگُس خوشبویہِ کٮ۪ن جرثوٗمنٕے تور۔ کٔرٕے ییٚلہِ شہوتن تس عقل مغلوٗب، من الانعامِ ادنیٰ بدلہٕ چھُس خوٗب۔ چھِ افسانس اندر آسان نصیحت، کتھن دُشوار چھے زانٕنۍ حقیقت۔ حقیقت زاننس گژھِ دیٖد آسٕنۍ، بصاحبِ دیٖد ہر شب عیٖد آسٕنۍ۔ کھُلاوان مرشدِ روٗمی بہ انداز، ژٕ وُچھ کِتھ پٲٹھۍ چھی تِم پردٕ از راز۔ کہ آدم دید ہست و باقی است پوست، مگر آن دید دیدہ جلوۂ دوست۔ ژٕ ویگلُن جسم اژ اندر بصارت، حقیقت زاننٕچ میلی مہارت۔ مۄلُل سودا چھُ بے شک چشمِ حق بیٖن، یقیٖن حق الیقیٖن علم و ہم عیٖن۔ کتھا باوے ژٕ تھاوُم گوش اے یار، گژھی ما رازِ سربستہ ژےٚ اظہار۔ الحمدللہ، معرفت مسُک 33ہِم باب تہِ سپدیو مکمل۔ انشاء اللہ پرو أسۍ یِنہٕ وٲلِس بیٚیِس بابس منٛز بیٚیہِ ساتہٕ خۄدشنٲسی باپتھ بادشاہ سٕنٛز مثال۔ إني معكم أينما كنتم أفلا تبصرون۔ توٚتامَتھ دِیِو اجازت۔ السلام علیکم۔